کالنی پالپور کیاہ دلیل چھ نہ چھ اس آب نہ چھ اس پاور اس چھ منگان یمن دیم مٹ غریب پالٹی اس چھ نہ دیوان کی ہت زہت گھر پانچ سات گھر چھ اس اکسی ماچ پیٹھ ما اس تہ پمپوش کالنی پالپور کیاہ دلیل چھ یوہے پاور آب آج یتن مٹ بادل اس گئی ود یتھے کن شہ رت گئی یتھے کن نہ پاور نہ آب آب اپار ترا رحمان مگر سہ تر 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 کہین رحم سفیر و گھس اس آب پاور مے گھس اس ٹرانسفار بادل ٹرین تھوپ ٹھوپ آب کپور پیٹ کھوتمت